تمام حمد و ثنا تس مالک کل تس خالق کل تس یکتا عرش وٲلس آبس کن یم سند اسہ بے شمار احسانات چھ بے شمار احسانات رب کائنات سن گڑ احسان کہ اس کر اللہ تعالی ہن دنیا من مسلمانو اندر پر اللہ تعالی جیسے یوں کے بنائے نصرانی کے بنائے مجوسی احبار رہبانی کے بنائے مگر سن خوش قسمتی کہ اللہ تعالی بنائے اس مسلمان ام خود بیا خوش قسمتی کہ اللہ تعالی کرے انسانو من پد تو ایک پتہ مسلمان تے ہس ورنہ اللہ تعالی کے کھر بنائے گور بنائے کھچور تو کاتر بنائے درند بنائے چرند بنائے اللہ تعالی بنائے انسان تم پر بنائے مسلمان تم پر بڑ احسان امت محمد عربی بنائے اگر چیز تاک قابل چھنکے اگر سو صلاحیت اکمل چھنکے اس کے شبو مگر اللہ تعالی سے دینا ہے تم کور اس پر کی بیا کا بڑ احسان اس طرح ان امت حضرت رسول کائنات صلی اللہ علیہ وآلہ وسلم تم پچھ دنیا اس مسلم تے مسلمان ان کے نس یہ من یاد چھو اس مسلمان آخ دیوبند کا عالم لیخان بڑ بار آخ عالم دینا باسا کو سا ایک ہندوستان اس مد ایک سائیڈ اور تمہن مون میں کہ تو چھو مسلمان تے مدو آوے من مطلب کس کے چھو تے مسلمان مطلب میں اوچھن بغروز زدو یہ تردو یہ میں اوچھن کون جیز چھوٹ کی مطلب یہ بات چھے مے ون تو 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 ہنن کیا فرق چھ تے مدو اہن کیا چھ اس چھ مار مک جلوس کڑا ہن چھن کڑا دبان ٹوٹل اس اسلام کی تے مدو تے مسری خود مکی تو یاد او چھ مار مس مک جلوس کڑا ہن چھن کڑا کی دبان مے ون مک اچھ ٹوٹ کر تو اثر کر وچھ تو جلوس کڑا یہ دین چھ نہ چھ کیا چھ کیا اپ کے تو تیرا چھ یعنی دنیا اس موجود تم دی مسلمان یمن نچھ نماز نچ روز نچ حاج پتا نچ پتا روز مرا زندگی من چھ اللہ تعالی سن کلام کار یعنی آج رچ تم گار مسلمان سے تکی بنیا مئی تھوڑا چھوٹ کی رس کھن من مک وکری تو اچ آخ رو چن وی رس تیر آئیو نب نتا ہو تو سچی پا دین کی مگر اللہ تعالی سن شبنی انا آئے خدای گناہ گاری چھے روی سیاہ چھے کم عمل چھے مگر یہ اخ زلط اخ چھوانی نورینی دلس من کہ صبح اچھ کران آز تایری اچھ جمعہ آز اچھ خدای اچھ رسول سن محلی من عید رس چھے میں نے بزرگو میں نے بایو یہ کنی اس ریڈیو چھ انان ٹی وی چھ انان موبائل فون چھ انان کان چیز چھ وان پیت انان تس طور نیچ اخ کتاب اخ سرچ آسان تس کتاب پر چھ لکھت آسان یہ ریڈیو کس کن کریو تو استعمال امچ آئی سی کس وولٹ پاور کر برداشت ٹی ویس متعلق فریجس متعلق کی ہدایت آسان طور یہ گو دنیا کے انسان یہ اخ مشینری بنو اور یہ اخ مشینری متعلق تھی جوان دان یہ کس کن چلائیو تھی ادو دیو ٹھیک نہ دائیتی نہ مکلی اس ختم اللہ تعالیٰ بنو دنیا ساری خود پیچن مشینری تو ہے میرے کمالات ہنر سے نہ ہو نا امید اپنے نقش گھر سے میرے دیدار کی ہے بس یہی ایک شرط کہ تو پناہ نہ ہو اپنی نظر سے سو اس کا پانی پیچید مشینری کرتا جس نے رج کائنات چاہیے یہ مشینری اس نے سر جی اللہ تعالیٰ کی ذات سمجھ لہذا اللہ تعالیٰ کی سے بنی نوا انسان ہمیشہ کتاب آپ دسم کہ آپ کتاب روز فالو کریں آپ کتاب روز پت مت پکان یہ کتاب روز عملہ وان کیوں زندگی کی روز شاندار تو جاندار مگر اس روز قرآن مجید اس اللہ تعالیٰ آخری امت امت محمد عربی صلی اللہ علیہ وسلم عزت منچا اس طرح اسے کتاب اور تیسے کیا گو بون تو یہ سونی وقت مذہب نکی یہ تو مذہب دنیا اسمال چھے کوئی مذہب چھنے اسلام لڑے کر رہے یہ باقی مذہب چھے تم بھی چھنے اسلام لڑے کر رہے مگر لڑائی سے واجہ چھے دنیا سے بنیا مت مذہب کہ ایسے انسان اسے لیے اکھی اکھی یوس چیز شفا خطر آیا سوی بنیا بے مرے نفرت بغض حسد کوئی مذہب کی نہیں سناوا مگر مذہب اس سے ساری چیز ان کے نصف ہو
مسلمان تہِ اگر اتھ کسی حسد تہٕ بدل چھُ کران تتھ چھُ واریاہ مختلف تنظیم مختلف مطلب چھُنا توے چھُنا أسۍ لڑان اکھ أکِس سۭتۍ اور یہِ چھُنہٕ اتھی یوت کینٛہہ یہِ چھُ باقین قومن تہِ غیر مسلمن تہِ چھِ پننِس مذہبس واریاہ لنجہِ کجمژٕ اور تِم لنجو سۭتۍ چھِ تِم تہِ لڑایہِ تہِ چھِ ژوٚوُہ گٲنٛٹہٕ آسان کران یُس چیٖز شفاعت آیاو سُہ بنو بٮ۪مٲرۍ اسہِ یُس چیٖز امن آیاو سُہ بنیو بٲے تہٕ لڑٲے تہٕ جگڑٕ اسہِ یُس چیٖز سکوٗن آیاو راحت آیاو سُہ بنیو بے سکوٗنی ہُنٛد کیازِ انسان سٕنٛز نیت چھنہٕ ٹھیٖک کینٛہہ أسۍ چھِنہٕ اصل پٲٹھۍ پرٛٮ۪تھ چیٖزس سنان کینٛہہ أسۍ چھِنہٕ اصل پٲٹھۍ پرٛٮ۪تھ چیٖز نِوان کینٛہہ اگر پازِٹِو مایِنٛڈ أسۍ تھاوو کٕہٕنۍ پرابلم گژھِ دُنیاہس منٛز شخصا آو عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ حظ چھُ روزِ مارک زیادے صابان حظ تۄہہِ حظ چھُ آز زیادے مٲرۍ مٔنٛدۍ باسان فرموس آسہِ بیاکھ صحابی بیاکھ شخصا آو عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ چھُو باسان آز تھوڑا یِہوے کمزور پہن تُہۍ چھُو نہٕ آز تیوٗتاہ نپ نپ کروُن مطلب تیوٗتاہ نہ حظ چھُنہٕ سُہ روحِ مارک تۄہہِ آز چمک فرموس آسہِ صحابین کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ حظ فرمٲوو ہُمِس تہِ یی آسہِ ییٚمِس تہِ فرمٲوو یی آسہِ فرمو حظ بہٕ چھُس اللہ تعالیٰ ہن ہمیشہٕ تابوُن تہٕ نف نفوُن پٲدٕ کوٚرمُت البتہ ہُمِس اوس دِل تابان أمِس باسیوس بہٕ تہِ ییٚمِس اوس دِلس سیٲری أمِس باسے توٲیی دَرمدار چھُ آسان اِنسانس پننِس نیٖتس پٮ۪ٹھ أمِس نی أچھو یِوان اَتہِ آب ٹینکی منٛز اگر زہر ترٛاوو ساروی نلکو منٛز نیرِ ییٚلہِ اِنسانس ذہن خراب دِل خراب آسہِ أمِس چھِ نَرِ تہِ کران خراب کار اوٚڑ تہِ وٕچھان خراب کَم تہِ بوزان خراب ٲس تہِ وَنان خراب یہِ چھُ پانس مسلہٕ أمِس درپی لِہذا اگر اِنسان پنٕنۍ نیت کرِ ٹھیٖک سٲرٕے کاینات چھِ باسان ٹھیٖک بیاکھ تہِ چھُ باسان ٹھیٖک بیٚیہِ سٕنٛز کَتھ تہِ چھِ باسان ٹھیٖک رَبِ کاینات فرماوان اِن نہ دُنیا لایا رۄب سُنٛد گرٕ اللہ تعالیٰ یژھا میون گرٕ گوٚژھ خراب گژھُن اللہ تعالیٰ یژھا میٲنِس گرس منٛز گژھِ کانٛہہ نوجوان گژھُن اللہ تعالیٰ یژھا میٲنِس گرس منٛز گژھِ فتنہٕ تہٕ فساد آسُن نہ اللہ تعالیٰ یژھ نہٕ زٕہٕنۍ کیازِ خۄدایو چھےٚ یہِ کاینات پنُن گرٕ رۄبس چھِ یتھ پنٕنِس گرس سۭتۍ ہمدردی اللہ تعالیٰ چھُ غیر مسلمن سۭتۍ تہِ ہمدردی یُس آفتاب چٲنِس زٔمیٖنس اٮ۪نرجی چھُ دِوان سُہ چھُ تِہنٛدِس تہِ دِوان ییٚمہِ نہٕ عُمرِ اکھ سٔنٛدِ تہِ خۄدایے کوٚر تٔمِس چانہِ کھۄتہٕ اَصٕل فصٕل بَنان تٔمۍ سٕنٛدٮ۪ن ژوٗنٛٹھۍ کُلٮ۪ن چھِ چانہِ کھۄتہٕ اَصٕل ژوٗنٛٹھۍ وۄتھان تٔمۍ سٕنٛدۍ کیلہٕ کُلۍ تہِ چھِ واریاہ کیلہٕ والان تٔمۍ سٕنٛدۍ سنٛگتر تہِ چھِ واریاہ کُلٮ۪ن سنٛگتر تہِ واریاہ وۄتھان ییٖتیٛاہ چٲنِس چھِ وۄتھان تَمہِ کھۄتہٕ زیادٕ حِساب چھُ قیامتَس منٛز دُنیا چھُ اللہ تعالیٰ سارنٕے دِوان انگریزن چھِ چانہِ کھۄتہٕ شکٕل تِمن چھِ چانہِ کھۄتہٕ دولت تِمن چھِ چانہِ کھۄتہٕ تعلیٖم تِم چھِ چانہِ کھۄتہٕ فارغ البال تِمن چھِ چانہِ کھۄتہٕ زیادٕ نظافت دُنیاہُک عٲش آرام کیٛازِ حِساب ہیٚیہِ خۄداے تَتہِ ییٚلہِ چھُ رۄب پرٛٮ۪تھ کٲنٛسہِ دِوان کانٛہہ مہ کَرِ شِکایت عرشہِ والے آوا یِم ژےٚ دُنیاہَس منٛز مانان آسہِ تِمنٕے دِتُس سورُے اَسہِ مونُکھ نہٕ کِہیٖنۍ أسۍ تھٲو أسۍ آوار تہٕ ذٔریعہٕ دُنیاہَس منٛز نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم یِمنٕے دِمہٕ بہٕ تُہٕنٛدِ کھۄتہٕ زیادٕ تاکہِ یِمن گژھِ نہٕ قیامتَس منٛز کانٛہہ غلط سوال کَرنُک موقعہٕ یُن کیٚنٛہہ رۄبا أسۍ تھٲے ژےٚ نوجوان أسۍ تھٲے ژےٚ غریٖب اَسہِ دِتُس نہٕ تعلیٖم تَوَے توٚگُکھ نہٕ پَتہٕ پہچاننہٕ اَسہِ نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم یِمن دِمہٕ بہٕ تُہٕنٛدِ کھۄتہٕ زیادٕ کٔرِنۍ عٲش یِمن دِمہٕ بہٕ سورُے کیٚنٛہہ مگر تَتہِ آسہِ یِمن حِساب روب کیٛازِ پرٛزنووُن نہٕ محمد عربی یَس ایٖمان کیٛازِ اوٚنُن اور روب چھُنہٕ مُروتھٕے یوت ہیٚچھناوان اَسہِ کیٚنٛہہ ہمدردی یوت ہیٚچھناوان اَسہِ کیٚنٛہہ رۄبن کوٚر باضٲبطہٕ تہٕ اعلان قرآنہِ مجیٖدَس منٛز وفی اموالہم حق النساء دولت مندہ یِتھ کٔنۍ ژےٚ خانٛدارنہِ ہُنٛد چھُ حِصہٕ چٲنِس پرٛاپرٹی منٛز اولاد سُنٛد چھُ حِصہٕ چانہِ پرٛاپرٹی منٛز مٲلِک ماجہِ ہُنٛد چھُ حِصہٕ چانہِ پرٛاپرٹی منٛز یِتھَے کٔنۍ چھِ بیٛاکھ کَتھا کہِ اے دولت منٛدا اَتھ دولتَس منٛز چھِ نوجوان سُنٛد حِصہٕ غریٖب سُنٛد حِصہٕ محتاج سُنٛد حِصہٕ درٕز گوٚوُک حِصہٕ دارُل عُلوٗمُک حِصہٕ مسجِد ہُنٛد حِصہٕ یِمن تہِ کَر حق ادا یِمن تہِ دِ پَنُن حق دولت آسہِ چٲنسٕے قبضَس منٛز رۄبَن دِژمٕژ مگر رۄب چھُ دَپان اَتھ منٛز چھُ نَمَن ہُنٛد حِصہٕ یِمن تہِ واتناو باضٲبطہٕ حُکُم قرآنہِ مجیٖدُک یہِ نہ ژےٚ شک گژھی مےٚ چھِ بینٛک بیلَنٕس رۄپیَس پانٛژھ لَچھ یِم چھِ میٲنی ٲسۍ نہ اَتھ حظ چھِ واریاہَن حِصہٕ مےٚ اَتھ منٛز تھوٚومُت تِمن کَر حق ادا یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم
اگر ژٕ وۄنۍ کَرکھ نہٕ حق ادٲیی شہمار سٕنٛدۍ پٲٹھۍ دۄیہِ وَتَر ژٕ پیڑ بیٚہتھ شہمار سٕنٛدۍ پٲٹھۍ یاد تھاو ییٚتہِ رۄب غفور رحیٖم چھُ ییٚتہِ رۄب ستار چھُ غفار چھُ رحمان رحیٖم چھُ یِنا مٔشِد گٔژھی سُہ چھُ واحد القحان یہِ کَتھ یِن ژٕ مٔشراوَکھ کیٚنٛہہ کیٛازِ اَسہِ چھِ پیٖر پٲٹھۍ یِوان زیادٕ وَننہٕ رۄب چھُ غفور رحیٖم ارحمر رحیٖمیٖن شک چھُنہٕ کیٚنٛہہ مگر اَسہِ چھُ مٔشِد گژھان یہِ اللہ تعالیٰ چھُ واحد القحار سُہ چھُ سُہ بے پَروا خۄداے اِن بَدشا رۄبی کَلَس شدیٖد ییٚلہِ سُہ تھپھ چھُ دِوان امریٖکُک ہسپَتال چھُنہٕ مۄکلاوان کیٚنٛہہ اردوٗن کِس صدرَس آو امریٖکاہَس منٛز 7 لَچھ خوٗن بدلاونہٕ 7 لَچھ آو نوٚو خوٗن بَرنہٕ 7 لَچھ آو پرٛون خوٗن کَڑنہٕ بٕلَڈ کینسَر اوس توتہِ موٗجوٗد اِن بَدشا رۄبی کَلَس شدیٖد اللہ تعالیٰ ییٚلہِ تھپھ چھُ ترٛاوان یہِ چھَنہٕ مۄکلان سُہ چھُ واریاہ پٲٹھۍ ترٛاوان سُہ چھُ واریاہ ٹایم دِوان چھُ واریاہ ڈیٖل دِوان مگر ییٚمہِ دۄہ تھپھ یِوان چھَنہ یہِ چھِ تیٖژاہ شدیٖد آسان اَتھ چھُنہٕ کایناتَس منٛز کٕہٕنۍ مۄکلٲیِتھ سُہ چھُ سُہ خۄدا سُہ بے پَروا خۄدا اَکٮ۪ن چھُ بَچہِ دِوان بیٚکٮ۪ن چھُ ماجہِ دِوان أمِس بَچَس چھُنہ ماجہِ ہُنٛد دۄد آسان وٕنکٮ۪ن چھُنہٕ دۄد جایہِ نٕے منٛز چھُس نہ آسان یہِ چھُنہ ماجہِ کھۄنہِ کھۄنہِ لَلوُن آسان یہِ چھُنہ 3 ؤرۍ یَن موج أمِس اورٕ یورٕ پھِرناونہٕ خٲطرٕ آسان رۄب چھُ نِوان سُہ چھُ بے پَروا تٔمِس کُس کیٛاہ گژھِ ٲلِس منٛز چھُ جانوَرَس 5 بَچہِ بیٚیہِ جانوَرَن نِیِو جانوَر کھٮ۪تھ لۄکٹِس ماسوٗمَس کَتہِ توتہِ بیٛاکھ کیٚنٛہہ اور کُس کھَسہِ یِمَن 5 بَچَن رِزِق دِنہٕ خٲطرٕ سُہ چھُ بے پَروایہِ خۄدایہِ تٔمۍ سٕنٛز تھپھ چھِ وُلٹہٕ سُہ چھُ واحد القحان اِمام حُسین کربلٲے کِس مٲدانَس منٛز محمد عربی سٕنٛدۍ 3 اولادِ نٔیِن رۄبَن نی کانٛہہ پرٛژھن وول اوس نہٕ کایناتَس منٛز کیٚنٛہہ یِم 3 بَچہِ نی نہٕ خۄدایَن عام کٲنٛسہِ ذاتَس کیٚنٛہہ یِم نِن ذاتہِ پاکہِ حضرت رسوٗل رحمتہ ژےٚ کیٛاہ چھُے رۄب سٕنٛز ذات باسان ژےٚ کوٗتاہ پَنُن پان بوٚڑ باسان ژےٚ کوٗتاہ پَنُن پان خطرناک باسان رۄب سٕنٛز تھپھ چھِ واریاہ وُلٹہٕ ییٚلہِ سُہ کَران چھُ اِمام حُسین چھُ محمد عربی سٕنٛدیو اولادو منٛز مول نوتوان نیٚچوٗ شہیٖد گژھان مول نوتوان موج نوتوان اَکوے بَچہِ أمِس اٮ۪کسِڈنٛٹ سکوٗلَس منٛز گژھان تَتھ چھا پرٛژھنَس کانٛہہ ہے عرشہِ والے خۄدایا یہِ کیٛاہ کوٚرُکھ أمِس ہا اوس مول بِچٲرِس نوتوان موج تہِ نوتوان یا اوس تِمن بُجرٕچ لوٗر یا اوس تِمن کُنُے سہارٕ یہِ کیٛاہ کوٚرُکھ اللہ تعالیٰ ما میٲنۍ مرضی تٔمۍ وَنۍ مےٚ کیٚنٛہہ اِبتِدٲیی کَتھٕ اَسہِ چھِ زانٛنہٕ خٲطرٕ کہِ أسۍ کٔمِس ذاتَس برٛونٛہہ کَنۍ چھِ مےٚ ووٚن پٔتمِس جُمعہَس منٛز بَڑٕ خۄدتٲری سان بہٕ وَنہٕ اِنشاء اللہ سۄے کَتھ یۄس ژےٚ سارنٕے قٲبلہِ قبوٗل آسہِ اِنشاء اللہ تعالیٰ میٛٲنِس نیتَس چھُ میون رۄبہِ کایناتھ وٕچھان مےٚ چھِ سارنٕے سۭتۍ اِنشاء اللہ ہمدردی کانٛہہ مَسلَس آسہِ کانٛہہ جماعت آسہِ کٔرِو دیٖنٕچ کٲم خلوٗص سان کٔرِو اَکھ أکِس سۭتۍ محبتہٕ سان کٔرِو تیٚلہِ چھِنہٕ مےٚ کانٛہہ اعتراض ییٚلہِ أسۍ اَکھ أکِس سۭتۍ نفرت چھِ کَران مےٚ چھُ اعتراض گژھان أسۍ ہے سٲری اُمتہِ محمد عربی چھِ أسۍ کیٛازِ کَرو لَڑایہِ دُنیاہَس چھُ اَسے دٔلیٖل کَران دُنیاہَن ہے أسی مِٹاوٕنۍ ہیٚتۍ دُنیاہَن ہے أسی پامال کٔرِتھ أسۍ چھا وٕنہِ تہِ پانہٕ ؤنۍ ژُوان اَدٕ چھُو تُہۍ کُنہِ تنظیٖمَس سۭتۍ کٔرِو رۄب سٕنٛز کٲم اَدٕ چھُو کُنہِ مَسلَقَس سۭتۍ کٔرِو محمد عربی سٕنٛدۍ أنۍمٕتۍ دیٖنٕچ خدمت مےٚ چھُنہٕ اعتراض کہِ روٗزِو محبتہٕ سان مےٚ ووٚن پٔتمہِ جُمعہ تاکار پٲٹھۍ تۄہہِ ما آسہِ کٲنٛسہِ ہَتَس تہِ گژھان مےٚ ووٚن کہِ سُہ پیٖر کِتھ کٔنۍ ہیٚکہِ پیٖر ٲسۍ أکِس پانَس سۭتۍ تہِ کَرناوِ حالانٛکہِ کٕہٕنۍ مَسلَق چھُنہٕ اَمیُک اِجازت دِوان کٕہٕنۍ تنظیٖم چھَنہٕ اَمیُک اِجازت دِوان خۄدا بَچٲیِن بہٕ دَپہٕ کانٛہہ تنظیٖم چھِ اِجازت دِوان نہ سٲری تنظیٖم تہٕ مَسلَق چھِ منع کَران کہِ رۄبہِ کایناتَس منٛز تو فرمو لا تجدونی لقبری تُہۍ ہیٚکِو نہٕ محمد عربیَس تہِ یہِ سجدٕ کٔرِتھ محمد عربی سٕنٛزِ قبرِ مُبارکَس تہِ یہِ سجدٕ کٔرِتھ امیٖر کبیٖر میٖر سید علی شاہ ہمدانی رحمتہ اللہ علیہ محتاج غزا بادشاہم نہ کُنی اِلٰہی دَرِ خر سجدٕ گاہم نہ کُنی رۄبَے نہ پانَس وَرٲے کُنہِ سجدٕ کَرناوہم دُنیِہُک ٹوٹھ شٲعر تہٕ سارنٕے قٲبلہِ قبوٗل شٲعر علامہ اقبال علیہ رحمہ یہ ایک سجدہ ہے جسے تو کھران سمجھتا ہے کہتا ہے آدمی کو ہزار سجدوں سے نجات میانہِ ٹوٹھا ژےٚ کیٛاہ یہِ سجدٕ لۄکُٹ چیٖز باسان چھِ اقبال وَنان یا چھِ یہِ عظیٖم چیٖز یہِ نہ شوٗبہِ نہٕ رۄبَس وَرٲے لہذا أسۍ سٲری چھِ مُتفِق اَتھ پٮ۪ٹھ چاہے حنفی آسہِ اہلِ حدیٖث آسہِ بریلوی آسہِ جماعت سٲنی یِم تہِ آسَن سٲری چھِ بِلکُل اعلان کَران کہِ رۄبَس وَرٲے شوٗبہِ سجدٕ
پروردگار عالمین حضرت یہ حضرت رسول ناظرین صلی اللہ علیہ وسلم زندگی حقیقت سمجھاوان کن فی دنیا کانکا غریبون او آبری سبیل دولت مندہ آسمانی اڑن والیا کوئی تھا دیا تجھو مسافر یہ کنی تو بھائی مسافر تجھو نا کنجا تھاک دیوان یتھے کنی آنچ جوین حالت تی کہ یک دم واجی تایم چون تھاک گر شروع یم بنگلو روزن اتی یم دکان روزن اتی یہ جہاز روز اتی یہ گاڑ روز اتی تنی نے مقبر اس میں قسم کری پتہ پتہ تا جب اور گسر سکو جسر کیا سب جی اون تانی آتی آب بیاب سر یم جا دمان ایس گو تیر بگا سنو مقبر اس پیر چھنا اتی نیرا جنال سرے واپس اون چی گسا مقبر اس پیر دمان بگو تیر تایم یہ دنیا سے کیوں ہوت لامہ یمیل دوستان سایدین سب جی وری گزر اشنا میں آگ گوڑتی وہ مقبر قبری پیسے سوئی گا تاکی دلان میں چھوڑ کون بچ آو لیا یہ دنیا کو تک چھو لما انسان اس پانس یو ایسیو دراو یاور تی ہو اکو ور ستو ور جوان ادرا وہ گوڑ کھن دل بچائر دبا نام میں چکو یمیس مال یا اولاد اس سای دل جگر چی سنا قیامت چھ گسان سوری دنیا چھ دازان آنسان گزورا کونس مال یا پنس ٹاچس اکو ورس اولاد اس سای قبری پیس آخرا نا کمرس من گزر لہذا دنیاچ حقیقت کریو معلوم دنیا کریو سمجھنچ کوشش تمہ سات یل ون دنیا باقی چھ کن فی دنیا کانک غریب اب آبر سبیل اجنبی سن پٹ غریب سن پٹ بالکل زن چھن تو یا دنیا سچ آسانی تمہ طریق گزاریو زندگی اگر تو امیر تہ ہوس ایم بات فرمو رسول ناظرین صلی اللہ علیہ وسلم قال النبی صلی اللہ علیہ وسلم لا يدخل الجنة منان اعلان کر حضرت رسول اللہ میں سنو ہو ٹھیکی اس لئے احبان کو بولے تین تین کسی بولنو انداز مشکل حکان تبلیغ کریے لہذا فرمو رسول ناظرین صلی اللہ علیہ وسلم لا يدخل الجنة منانون جنا کنسی احسان کریو زتا دیو عید الفطر دیو صدقات و خیرات دیو پس بینچ کنی کس مخاجت کریوس جنا امیس میں نتایو گریو کار کرنایون وچتا ایون جنا امیس جن پت یہ ونو گیٹ کر دے بند اللہ تعالیٰ ہے کہ سچ تون جی جت نابود کرے مسافر مان رکھتا ہے یہ گیٹ کر دے بند روز چلے پت کر پانے بند یہ نہ یہ کام کے امس ہے کیا جی جس نہ من پاو کہیں ایران کو نہ رسول رحمت جن تک تک اچھن کتی اس دی موقعوں کی پاتی موستان پاتی موسپان پتہ ونو سے صدقہ ایسی رکھا آز ہاو کو ملازم چکنیا دا سنو تھان سرچی گئی دا کرتا ناراض خدا تو رسول پا جی ماں کارڈ تنا جتو تا امیس جا جتو تا عرشی ویرس آگا جا سی موجود جتا ہے کی حارم رشید ویس پاکان اگی وچن بزرگا تنا بزرگا تی کیا کرن تنا باہر چوز کوئی لاغا تنا تھتا آس مورس من کاروائی جی کور پاس کھیتر میں آو دوپنس یمو یہندین کلین میں کھو میو تو میانین کلین کھیتن بدل میو ہمیں چھو ضروری بوئی کھانا بس اس کول لادان یہ کچھ بور توتا آئی بیاب زیادہ کن کھانا اس میو حارو رشید کو زبردست مدر سے حارو رشید ان کو سال دین آر ہی تو رہنے سے دنس بادشاہ آیا سمجھ لوک لادان کول پا کھوان بیاب میو بس اس میں لابی جی میں کھو بادشاہ تو آئے کاس پسند ہے مجھے مجھے بیاب ساس تو بادشاہ کاس آیا سمجھ لوگ لابین کول ویری اس کھوان ایک لیٹ میں ہو کچھ اس میں لابینی میں کھو دائی لے گئے بادشاہ سن کھان دائی رہی تمہیں سوچنا آؤ زبیدہ تم نے سوچا نیرو یہ تو کسا ایک خزان کھوئی لی گئی اسی چوتا دانا سے چیتا کہ میں کاس تاگان کر رہی اس نیرو یہ جی تم نے سوچا توڑ پسے گئے میں آخ کا کیا ہے عام انسان چھوئی غریب چھو بچوار مگر دانا چھو تنس میں ونتا
بیٚہتھ ہیٚکہِ سَمٕجھ. بہٕ چھُس شرط یہِ زینان. دوٚپمَس اَچھا خرچاوان کِتھ کٔنۍ چھُس چھُکھ. دوٚپنَس ژٕ چھُس قرضہٕ دِوان, ژٕ چھُس نَکھٕ والان, ژٕ چھُس عادت لایان. دوٚپمَس ژٕ چھُکھ قرضہٕ دِوان, ژٕ کیٛاہ گوٚو؟ دوٚپمَس بَچہِ چھُس پالان, تِم والَن پگاہ نَکھٕ ییٚلہِ بہٕ بٔڑٕ, ییٚلہِ بہٕ تھوٚدُے ہٮ۪کہٕ ؤتھِتھ تِم خرچاوان مےٚ پٮ۪ٹھ واپَس پَتھ, آز خرچاوان بہٕ تِمَن پٮ۪ٹھ, یہِ گوٚو قرضہٕ دیُن. دوٚپمَس نَکھٕ کیٛاہ چھُکھ والان؟ دوٚپمَس ژٕ چھُس خرچاوان مٲلِس ماجہِ پٮ۪ٹھ, تِمو چھُ مےٚ پٮ۪ٹھ خرچومُت, تِم چھُس نَکھٕ والان, واپَس چھُس تِمَن پٮ۪ٹھ خرچاوان. دوٚپمَس اَچھا یاد ٲس سَمٕجھ, آبَس کیٛاہ چھُس لایان؟ دوٚپمَس ژٕ چھُس لایان آبَس, مان ژٕ یِم میلَن مےٚ قیامَتَس منٛز عرشہٕ وٲلِس. یہِ چھُ دُنیِہُک نِظامِ اوقات, دُنیاہَس منٛز کِتھ کٔنۍ خرچاوُن. ییٚلہِ مٲلۍ ماجہِ پوٚرنَس یہِ پالُن واپَس, یُس اولاد پالہن صُبحٲے یی واپَس, اور تہِ تھاو کیٚنٛہہ, سُہ گوٚو آبَس لایُن. ترٛاو حالَس یہِ أتی آبَس لایُن, گوٚو یی نہٕ حالَت اَسے. ژٕ چھُکھ دَپان نہ بہٕ أمِس دِمہٕ, بہٕ ہٮ۪مہٕ تھاوَس یَژھان, بہٕ ہٮ۪مَس بَدلہٕ, تیٚلہِ لویِتھ نہٕ ژےٚ تور دُنیا خٲطرٕ یہِ آبَس, یہِ گوٚو زایہِ. لا یدخل الجنة من آمن, یہِ نہ دِن احسان تھاوَکھ, یہِ نہ دِن کٲنٛسہِ ستاوَکھ, یہِ نہ دِن کٲنٛسہِ تانہٕ یہِ ضرب الانسان اشد من ضرب السيف. فرمو آقا یہِ ارباجن حضرت رسول کائنات صلی اللہ علیہ وسلم, زیہِ ہُنٛد زخم چھُ تلواری نہِ زخمہٕ کھۄتہٕ سخت آسان. زیہِ ہُنٛد زخم چھُ سخت آسان, تلوارِ ہُنٛد زخم چھُنہٕ آسان تیوٗتاہ سخت کینٛہہ. اگر کٲنٛسہِ لویِتھ ژٕ اَتھ چانہِ سۭتی, وَنہٕ حظ دَپہٕ حظ یہِ بہٕ حظ وَنہٕ لوٚبٕے ترٛاوَے ژےٚ أسۍ زورٕ پَن, مےٚ حظ چھُنہٕ ترٛاوُن یِہوٚے ژےٚ, وَنہٕ حظ کینٛہہ, پَلٮ۪س یہِ زخم. مگر ییٚلہِ ژےٚ کٲنٛسہِ تانہٕ دِوان چھُکھ, ژٕ گوٚو سُے مول اوسُے رَٹان صدقہٕ میون اَدٕ پَرناونَس, ژےٚ ژھُنُتھ تاوَن پنٛنِس ٲخرَتَس تہِ أمۍ سٕنٛدِ دُنیاہَس, أمِس لَگہِ نہٕ دُنیاہَس منٛز سکوٗن, ژےٚ کوٚر ٲخرَت پَنُن قۄربان. یہِ نہ کٲنٛسہِ مِنَت تھاوَکھ, کِژھ یِنا کٲنٛسہِ سَتاوَکھ, کِژھ یِنا کٲنٛسہِ احسان تھاوَکھ, ژےٚ نہ دِتُتھ رۄب سیوٚدُے قسم ییٚمِس, ژےٚ حظ دِتُتھ یِم پَروَردِگارِ عالمیٖنَس, سُہ دِی ژےٚ یہِ واپَس, بٔڑرٲیِتھ قیامَتَس. تَوَے قۄرانہِ مجیٖد رۄبہِ سُنٛد آرڈر یِوان, یا ایُہا الذین آمنوا, اے ایماندار لُکو, خدا مانن والیو, رسول مانن والیو لُکو, قیامتس تہٕ قبرِ ہِنٛدِس عذابس ایمان تھاون والیو, لا تُبطلوا صدقاتکم بالمن والأذى. یہِ نہ مال ضایہِ کٔرِو, دیُتمُت مال صدقات خیرات عید الفطر عُشُر زکات ہمدردی قرضے حسنا, یہِ نہٕ ضایہِ کٔرِو, کٲنٛسہِ احسان تھٲیِو, کیٛاہ اِزا چھِ, یا تہٕ تھٲیِو کٲنٛسہِ احسان, مےٚ چھُ تۄہہِ حاجت کوٚڑمُت, نہ دِیُس اِزا. رۄب دَپان یہِ چھُ ضایہِ گژھان, محمد عربیو فرمو صلی اللہ علیہ وسلم چھُ ضایہِ گژھان, صحابیو فرمو چھُ ضایہِ گژھان, کٕہٕنۍ بدلہٕ میلہِ نہٕ قیامت کِس مٲدانَس. اگر ژٕ شورَس یژھکھ تیٚلہِ تہِ میلہِ نہٕ, اگر ژٕ اِزا دِہَکھ تیٚلہِ تہِ میلہِ نہٕ, اگر ژٕ احسان تھاوہَکھ تیٚلہِ تہِ میلہِ نہٕ, اگر ژٕ تانہٕ دِژٕس تیٚلہِ تہِ میلہِ نہٕ, اگر ژٕ پام دِژٕس تیٚلہِ تہِ میلہِ نہٕ. یہِ گوٚو ختم, نہ لوٚگُے ژےٚ درکار أمِس لوٚگ, مگر چون آخرت گوٚو بُرباد. ولا تمنن ولا تستكبر, نہ کٔرۍ ژٕ گُمنٛڈ مےٚ دیُت, نہ تھٲیزِ احسان کٲنٛسہِ. من احب دنیا أزره بالآخرة. دانے کلام فرمو حضرت رسول, کیا فرمو؟ فرمو ییٚمۍ دُنیاہَس کوٚر محبت تٔمۍ کوٚر ٲخرت کمزور, تٔمۍ سُنٛد ٲخرت گوٚو کمزور. ییٚمۍ دُنیاہَس محبت کوٚر, ییٚمۍ دُنیاہَس لول بوٚر, ییٚمۍ دُنیاہَس مٔنٛزۍ گوٚو, حالانکہِ دُنیا بَسر کَرُن چھُنہٕ ناجٲیِز, مےٚ ووٚن تۄہہِ مکان بَناوُن چھُنہٕ ناجٲیِز, رۄپَے زینٕنۍ چھَنہٕ ناجٲیِز, کاربار کَرُن چھُنہٕ ناجٲیِز, صحابیے کَران ٲسۍ, مگر یُس مٔنٛزۍ گوٚو دُنیاہَس تٔمۍ کوٚر ٲخرَتَس نۄقصان, یُس ٲخرَتَس گوٚو مٔنٛزۍ تٔمۍ کوٚر دُنیاہَس نۄقصان. باقٕے سَمجھکھ ژٕ پانَے مےٚ کیٛاہ چھُ کَرُن, مےٚ چھا دُنیاہَس نۄقصان کَرُن کِنہٕ ٲخرَتَس چھُم نۄقصان کَرُن. أمۍ پَتہٕ فرمو حضرت رسول ناظرین صلی اللہ علیہ وسلم, حفت النار بالشہوات.
چھِ خواہشاتن ہنٛز وتھ نفسٲنیتٕچ وتھ ہرسٕچ وتھ بغضٕچ وتھ اتھ وتہِ منٛز چھُ رشوت تہِ اتھ منٛز چھُ سوٗد تہِ اتھ منٛز چھُ ظُلم تہِ اتھ منٛز چھُ عٲشہِ راحت تہِ اتھ منٛز چھُ نفسٲنی خواہش تہِ مگر بہٕ چھُ یِوان جہنم آ یِم چھِ سرق ژٕ ژٕ واتَکھ سیوٚد جہنمس بیٚیہِ مزٕ سان مگر فرمو حضرت رسول اللہ یۄس جنتٕچ وتھ چھِ یہِ چھِ بٔرِتھ مُصیٖبتو سۭتۍ غمو سۭتۍ سختیو سۭتۍ غُربت سۭتۍ تنگ دستی سۭتۍ بیماردٲری سۭتۍ اتھ منٛز چھُ مسجِدِ گژھُن سردی منٛز وضوٗ کرُن روتلہِ بِستر ترٛاوُن یِمے مُشکِلو تہٕ مُصیٖبتو سۭتۍ چھِ یہِ وتھ بٔرِتھ مگر بہٕ چھُ جنت یِوان نفسٲنی خواہشاتو تہٕ مزو سۭتۍ شراب تہٕ باقٕے چیٖزو سۭتۍ چھِ وتھ بٔرِتھ آرامٕچ وتھ باسان مگر بہٕ چھُ جہنم ژےٚ چھی وۄنۍ پانس تام ژٕ کتھ وتہِ نیران ژٕ کُس انتخاب کرکھ ژےٚ گژھُن کوٚت چھی وَنٲنی ژےٚ پانے حُفَتِ النار بِشَہوات مزن ہِنٛز وتھ خٲہشاتہِ نفسٕچ وتھ آرامٕچ راحتٕچ وتھا مگر بہٕ کیٛاہ چھی جہنم یِوان مُصیٖبتن ہِنٛز وتھ مُشکِلن ہِنٛز وتھ سختین ہِنٛز وتھ جیل کڑنٕچ وتھ ظُلمُک شُکار گژھنٕچ وتھ راتن بیارٲنی ہِنٛز وتھ مگر بہٕ کیٛاہ چھی جنت یِوان انتخاب چھی ژےٚ پانے کرُن یی فرمو حضرت رسول نازنیٖن ویطعمون الطعام علی حبه مسکینا ویتیما واسیرا خدایا ذات محبت کرن والا یا چھُ مۄنڈ أمۍ سٕنٛدِس بَچَس چھُنہٕ غذا کیٚنٛہہ سکوٗلُک فیٖس کیٚنٛہہ نٲلۍ پَلو کیٚنٛہہ یا چھُ مۄنڈ پریشان دایہِ ربا سارنٕے بَچَن حظ دِن مٲلِس خرٕچ سارنٕے بَچَن ہاوَن مٲلۍ نٔے پَلو سارنٕے بَچَن ہاوَن سکوٗلُک فیٖس نَکھٕ مگر میون ڈٮ۪کا چھُ گُزریومُت عرشہِ والا کٔمۍ سٕنٛدِس برٛانٛڈَس پٮ۪ٹھ گژھٕ وۄنۍ رۄبہِ کاینات سُنٛدُے قسم دُنیاہَس منٛز چھِ مِثال کٔشیٖر ییٚتہِ 90 ساس یتیٖم چھِ ییٚتہِ تِم بُڑٕ مٲلۍ مٲج چھِ یِمن بُجرُک سہارٕ روومُت چھُ ویوٗت یِمون تام علاحبی مِسکیٖنا کرو مِسکیٖنس مدد کھیٚو نہٕ غریٖب علاحبی ویتیٖم وسیٖرا تھاو خیال کٲنٛسہِ جیلن منٛز سڑان نیبرِمٮ۪ن جیلن منٛز ییٚتہِ اولاد پریشان تہٕ حالہِ حٲران ییٚتہِ خانٛدارٕنۍ پریشان تہٕ حالہِ حٲران دارِ اتھ تخت منٛدچھان دارِ نہٕ اتھ اولاد مرِ فاقے کیازِ انسانس کۭتِس کالس چھُ تٔمۍ سُنٛد ہمدردی روزان یہِ چھِ کیٚنٛہہ دۄہ آسان پتہٕ چھِ ترٛاوان خۄدایس سوال گو مٔشِد گو مٔشِد پیٚو أسۍ اسہِ چھُ ییٚتہِ اَسہِ کَریٛاو قٲلیٖن اَنے اَتھ کُس واریاہ اَسہِ قرض دٲری گٔمٕژ بٕتھِ اَسہِ کَریٛاو پَتہٕ صحیح کہِ ماہِ رمضانَس کَرو أسۍ وۄنۍ یِہوٚے کوٗشِش سوٚمبراونٕچ نَکھوالنٕچ مگر چِنانچہِ یہِ چھُ مسجِد شریٖف مرکٔزی جامعہ یَتھ پٮ۪ٹھ چھِ واریاہَن اُمید واپَس اِنشاء اللہ أسۍ کَرو نہٕ کٕہٕنۍ نہ اُمید نہ چھِ اَسہِ اِنشاء اللہ تیُتھ کانٛہہ پرٛوگرام اَسہِ چھُ یہِ ساروی کھۄتہٕ بٔڑ رٕژرٕچ تہٕ اَصلٕچ محفِل ییٚتہِ چھُ پرٛٮ۪تھ خیالات اِنسان نظرِ گژھان اَسہِ اَمہِ کھۄتہٕ بٔڑ محفِل کیٛاہ آسہِ حضرت رسول اکرمٕنۍ ییٚتہِ پرٛٮ۪تھ کانٛہہ نظریہ خیال تھاوُن وول ییٚتہِ نَس آسہِ خۄدایَس رسول سُنٛد دیٖن بوزان سٲری یَکجاہ أکِس سۭتۍ تھوٚک رَلٲیِتھ یہِ چھُ سون غرضہٕ گایَت اِنشاء اللہ أسۍ کَرو نہٕ نہ چھُ رۄب بَچٲیِن أسۍ کٲنٛسہِ خلاف أسۍ روزو مُسلمانَس خلاف نہ اِنشاء اللہ أسۍ کَرو سارنٕے دِلبٔری اِنشاء اللہ تعالیٰ البتہ کُنہِ ساتہٕ چھِ اَسہِ تہِ کیٚنٛہہ مجبوٗری آسان مگر چِنان چھِ اَسہِ دیُت أمِس ییٚتِنَس اِجازت یہِ وۄنۍ پانَے یی اَسہِ برونٛٹھ کُن اِنشاء اللہ تعالیٰ مےٚ چھِ پوٗرٕ اُمید یِم چھِ بَچَن پَرناوان بَچَن خدمت کَران اللہ تعالیٰ تھایو تُہٕنٛدٮ۪ن بَچَن سَلامَت تُہُنٛد بَچہِ تہِ ہیٚکہِ کُنہِ ساتہٕ کُنہِ دارالعلوٗمَس منٛز وغیرہ ٲسِتھ أمِس کٔرِو معاونت پَروَردِگارِ عالمیٖن تھایو تۄہہِ صحیح سَلامَت بارکے پٔژھۍ ٲسۍ پَران
یمن جیلین کریو مدد یمن یتیمن کریو مدد یمن مسکینن کریو مدد انما نطعمکم لوجه اللہ. مگر یس تھی باغ رایو یہ باغ رایو اللہ تعالیٰ سند خاطر وچن خاطر نا کی حوث خاطر نا کی محض خدا رسول سن حکم زانے باغ رایو. مگر یل تھی باغ رایو یہ پتہ کیا ونو نین والس لا نريد منكم جزاء ولا شكورا. ننوایا میں نے چون خدمت ضرورت چن کی نشو دما ضرورت میں شکر گزار میں حدت میں عرش والے صاحب قرآن مجید کس کی ہچنا وان اسے خراب کرن گاو کیا کس کس کی ہچنا وان اسے رب سید وقت میں جون گاو کیا اتی ونیو امس ننوالس ونیو اتی امس ننوالس امس پہ جوان چھو امس ونیو اتی کہ اسنا چھت تو دنیا کن مقصد خاطر سے جوان کی اسنا چھو چون شکریہ ضرورت کی اسنا چھو سکت پر روب داد قائم کارن کی لا نرید منکم جزا ولا شکورا. ننوایا نرود تو میون شکر گزار ممن تو میون احسان یا دیتا عرش والے آگن میانے ات دیتا بس تو چھ مس ٹوٹا دین ہے چھ دین کیا چیز چھ دین مغز کیا چیز چھ دین کہتا انسانیت چھ ہچناوا کہاں دین کر لی تربیت کہاں دین ہچنائی لی تو فرمو رسول نازنین صلی اللہ علیہ وسلم راوی ابو ہریرہ رضی اللہ تعالی عنہ یقول العبد مالی مالی. روایت کرام ابو ہریرہ رضی اللہ تعالی عنہ فرماوان آقا یار باجم حضرت رسول نازنین صلی اللہ علیہ وسلم کہ انسان چو کال چو شنگان یہ کران کران یہ میون مال یہ گو میون زمین یوت چم بینکس من یہ کیا باغ چم یوتا چم گاڑی تھائی مزوینت کال چو یہ کران کران شنگان صبح شیخ وطن یہ کران کران وطن. مگر فرمو رسول نازنین صلی اللہ علیہ وسلم وَإِنَّ مِن مَالِهِ صَلَاةٌ. میں نے امتیا بس تجیش چون بس اسی مال مال سو کران چون نہ کی ہاں تجیش چون وما اکلا فافنا. یہ چھوات پت سنو پوئی یہ تو چھون کن ساتھ چھون کیا باپ سے چھنا یہ وان نا سچن پت چون تیل کی ہیں یہ چھوات پت سنو پوئی جسمت لوگ طاقت جی چھون او آتا او لبسا فابلا. یہ لوگ پت سوٹ اب انسان لوگ صبح موت یرود نہ اجی من کمی زار نا یہ لوگ پت سوٹ لاغا لاغا نبی رحمت و فرمو دیکھی یہ چون دیکھی بیاف چیز چون باقی اسی جیت نظر تھے نا یوتا سنو نا یہ نا سن چون یہ فرمو حضرت رسول رحمت وما سوا ذالک فہو ذاہب و تارکہ للناس. باقی نا چین چون باقی چون لکھون آو تو ذہنت نو بچن چون یہ سوری چون لکھون توی حضرت رسول نازنین صلی اللہ علیہ وسلم جنگ تبو خاطر مال جمع کران جنگ تبو خاطر پر اعلان حضرت رسول اکرمن ولیو آدھا چل دولت ضرورت حضرت محمد عربی ساری آئی گات اسمان کیا آشا مگان دولت حضرت رسول نازنین کیا شامگان دولت حضرت محمد عربی کیا استمیمو سوری گرے پیش کر حضرت رسول رحمت
ییلی از تۄہہِ ضروٗرت تُہُنٛد حُکُم ییٚکیٛاہ حظ چھُ سورُے یا رسول اللہ. اپنا غریبا غریب سہلیا أمۍ تہٕ پوٗچھ کوتاہ چھُ لوٗکھ دِوان، پانَس ما اوس کیٚنٛہہ، أمِس اوس نہٕ بِچٲرِس کِہیٖنۍ، أمِس اوس نہٕ کِہیٖنۍ بِچٲرِس، یا وٕچھِو لُکھ کوتاہ چھِ دِوان. مگر ییٚلہِ یہِ نزدیٖک ووت یا ژھایہِ ژھایہِ، مگر أمِس کُن پیٚیہِ نظر حضرت رسول قایِم، فرموت وَن سا ہے کَم چیٖز تھا، أتھۍ تہِ دِتُن سٮ۪کھ واپَس. وَدان وَدان ووت پَنٕنہِ خانٛدارِ نِش، دوٚپنَس چھَکھ نا بوزان، بہٕ گٔیوس ژوٗرِ ژوٗرِ وٕچھنہٕ خٲطرٕ لوٗکھ کِتھ کٔنۍ چھِ آخرَت آباد کَران، جہنمہٕ نِش نجات لَبان، محمد عربیَس دِل مُبارک خۄش کَران، رَبِ کایناتَس خۄش کَران، کِتھ کٔنۍ چھِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یِوان. مگر تَتہِ پیٚیہِ نظر حضرت رسول نازنیٖنَس، تٔمۍ ووٚنُن ہے صحابیا وَل چھی نہ رۄب سٕنٛدِ خٲطرٕ کیٚنٛہہ دیُن، مےٚ وَن تہٕ بیٚیہِ کِہیٖنۍ چھِنہٕ، بہٕ کیٛاہ کَرٕ، بہٕ کِتھ کٔنۍ بارے وَبُت دِنہٕ حضرت رسول کایناتَس. خانٛدٲری لٔجِتھ وَنہِ بہٕ کیٛاہ وَنہٕ اَتھ بارَس منٛز، گَرَس منٛز چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ باسان نبی رحمت گژھِ ناراض، کیٛازِ أسۍ وَنو رسول رحمتَس کِہیٖنۍ اوس نہٕ. دوٚپمَس مگر وَنَس کِتھ کٔنۍ، فورَن گوٚو أکِس یِہوٗدِس نِش، دوٚپمَس مےٚ وَن تہٕ ژےٚ ما چھُے باغَس آب دیُن، آز راتھ چھےٚ مےٚ مۄکٕنۍ، بہٕ دِمَے باغَس آب، مےٚ دِکھ صُبحَس کیٚنٛہہ مٔزوٗرۍ، مےٚ چھِ سخت ضروٗرت اے یہوٗدیا. یِہوٗد دوٚپمَس مگر مےٚ کھیٚیی نہٕ آز باغَس آب دیُن، مےٚ کھیٚیہِ نہٕ باغَس آز آب دیُن. دوٚپنَس کیٚنٛژھا کَر ژٕ، مجبوٗر چھُ، بہٕ مہ ژےٚ یِتھَے کٔنۍ جان روزِ نہٕ کیٚنٛہہ، بہٕ چھُس دَپان مٔزوٗرۍ کٔرِتھ ہٮ۪مَے. یِہوٗدِس تہِ گوٚو اِنصاف، دوٚپُن شاید چھُس نہٕ عیالَس کیٚنٛہہ. دوٚپنَس اَچھا نیر دِتہٕ یَتھ باغَس میٲنِس آب حظ کھٔزٕر کُلٮ۪ن، سٲرسٕے راتَس چھُ کھٔزٕر کُلٮ۪ن آب دِوان. ییٚلہِ صُبحُک ٹایم ووت، یِہوٗدۍ آو، أمِس پے نظر، دوٚپنَس کیٛاہ کوٚرُکھ، دوٚپنَکھ مےٚ حظ دیُت باغَس آب. دوٚپنَس اَچھا، دوٚپنَس وۄنۍ، دوٚپنَس وۄنۍ حظ گژھن مٔزوٗرۍ. یِہوٗد دِتنَس 4 کِلوٗ کھٔزٕر، یِم 4 کِلوٗ کھٔزٕر تُلِن دوران چھُ گَرٕ کُن، گَرٕ ییٚلہِ ووت اَتھ کٔرِن 2 حِصہٕ، اَکھ حِصہٕ تھووُن پنٛنہِ عیالہٕ خٲطرٕ، اَکھ حِصہٕ درٛاو تیز تیز پَکان پَکان، دوٚپُن یہِ کَرٕ پیش حضرت رسول نازنیٖن صلی اللہ علیہ وسلمس. ییٚلہِ برٛونٛٹھ کُن ووت، وۄنۍ چھُنہٕ ٹھہران برٛونٛٹھ پَکنَس کیٚنٛہہ، اَتہِ چھِ اَڑیو گَرَے دِتمٕتۍ، اَڑیو چھِ واریاہ دیٖنار دِرہَم دِتمٕتۍ، اَڑیو چھُ واریاہ پیش کوٚرمُت، 2 کِلوٗ کھٔزٕر چھُس اَتھَس کیٚتھ رۄبہِ کایناتھ سٕنٛدِ خٲطرٕ، محمد عربی سٕنٛدِ حُکمہٕ خٲطرٕ، مگر برٛونٛٹھ چھُنہٕ باران پَکنَس کیٚنٛہہ، نظر ترٛاوُس حضرت رسول نازنیٖنَن. فرموس انسا رُکان کیٛازِ چھُکھ، محمد عربی چھی پراران، انسا کیٛازِ چھُکھ رُکان. رسول رحمتو کوٚر محسوٗس یہِ چھُ منٛدچھان، مگر پنُن دامان وارک دور حضرت رسول اکرمن، یا دامان وارکس منٛز فرموس وَلہٕ، یِتھ کٔنۍ مےٚ سارنٕے مال روٚٹ نہٕ کیٚنٛہہ، تیٚلہِ آسہٕ سان رَٹے ژےٚ بہٕ یِم 2 کِلوٗ، مےٚ چھِ پَتہ ژےٚ کیٚمہِ شوق تہٕ محبت سان اوٚنُتھ اِسلام چہِ وَتہِ منٛز دِنہٕ خٲطرٕ. یِم خٔزٕر 2 کِلوٗ ہٮ۪تھ چھِ رسول اکرم، غریٖبو غریٖبو تۄہہِ چھو یہِ وَنان حدیث مبارک، نبی نازنیٖن چھِ یِم 2 کِلوٗ خٔزٕر ہٮ۪تھ پھیران، یِم کَتٮ۪ن تھاوٕ بہٕ؟ یِمن خٔزٕر کِلوَن دۄن کوٚرُکھ گَن یِتھ کٔنۍ، یُس یہِ سٲری دولت آس سَمیامُت اَتھ پٮ۪ٹھ کَنۍ تھایہِ یِم 2 کِلوٗ خٔزٕر حضرت رسول نازنیٖن. تُہنٛز رۄپَے نہ گژھِ نہٕ زایہِ، تُہنٛز 5 رۄپیُن 10 رۄپیُن گژھِ نہٕ زایہِ، یا چھُو تُہۍ تَتھ رۄبَس دِوان؟ مِسقال ذَرَّةٍ شَرًّا
مالک أمس نگاش کی اچ باز دار اتان چون پاس رجن حلالو خون پچین کنے کری دین نو یا چھو ربس واریا پسند کے چھے مدد کر این پت ہون دم نے تیمے چون سکلو خزر یہ چھ تمام مدین کے ساری صحابہ عزت مچ یہ چھ تاج تک سر کی دولت اس چھ این دین واریا محبت تان سچ واریا غریب گئے یہ گو سر کی دولت اس تاج تک پیش یہ چھ چناوان اس اسلام یہ چھ چناوان اس قران کہ تو دیو رب سے وجمان یہ اس یہ تو تا کسا اس اللہ تعالی شکر قبول کرن وول پروردگار عالمینا یمن امید تاریخ صاحب کر دعا ام سی زبوی نیری اللہ تعالی کر قبول پروردگار بڑ منت رب بڑ احسان تھا اس پر انتہائی سخت بیمار داری گئی پر گام گام محل محل کی پیشنٹ دہرہ ٹیومر کلس بلڈ کینسر کڈنی ہز گئی فیل پروردگار عالمین اے عرش والے خدائی اس عمل تل وسط اس آخر زمانے گناہ گار تو روئے سیا انسان اے پروردگار ایسو داجو نشتجا خدا ونی کریم ایسو داجو نشتجا ربا یمن ونکنس امیک آپریشن سبدان چھو یا ان کس آپریشن پراران چھے یا امیک آپریشن گاو عرش والے سچک نابود از بود کران تنکشن تاجب ربا تمن دی شفا پروردگارا تمن دی شفا پروردگارا تمن دی شفا واریا نیبر پراران آپریشن اڈن گاو اڈن چھ ونان تو چھ ونی پرار وگر انتو ہی سخت قسم آپریشن پروردگارا یمن دی شفا عرش والے آغا یمن دی شفا ربا یمن چھ معصوم بچے یمنے پیٹ چھ ہندن گارن ہندار مدار ربا امین دی کل چھ ایمائی پروردگارا امس معصوم لگن بیگت آتار دست امس خانداری تھیری وطن امس مول مول گشت سہار اے انصاف کرن والی خدائی یمن پیٹ کر پنو رحم کرن یمن بیمار دی شفا پروردگارا یمن بیمار دی شفا پروردگارا یمن بیمار دی شفا ربا حیدرانی مجلس یمن بیمار تمن شفا دیت معصوم معصوم جوان لڑکی مختلف تکلیفن من مختلف مصیبتن من گروال دیوار یا پریشان پروردگارا یمن بیمار دی شفا یمن معصوم بچن تو بچن دی شفا یمن معصوم بچن تو بچن دی شفا پروردگار عالمین اشی مگان یم بزرگ اکیت نشی یم تی رنگ رنگ بیمار مشکل اسمن ربا یم بزرگ پوشناوک اشی یم تھاوک صحیح سلامت یم تھاوک صحیح سلامت یم تھاوک خیر و عافیت پروردگارا قرضدارن قرضن ادا عرش والا قرضدارن قرضن ادا عرش والا قرضدارن قرضن ادا پروردگار عالمین قرضدارن قرضن ادا مرضدارن مرضن شفا بے اولادن اولاد رب بے اولادن اولاد نظران دی دت مت ایک بچی چھ انے چھن اولاد کے بے دیواریا اے پر دعا کرمت پروردگار بے اولادن اولاد بے روزگارن روزگار واریا پڑھا لکھا نوجوان واریا تعلیم پر رب پنے دیر کرو سیر پنے دیر کرو سیر محتاجی نش نجات اقدار نش نجات تنگ دستی نش نجات پریشانی حال روز نش نجات ربا بے روزگارن روزگار عبدالخالق دار شاہد رب سوز مجھ پروردگاری عالمین پر نور کر اس قبر امس امس جن باقی اخلاق نیم گزیان مجھ آسنا گرس من ربا یہ نظران کر اس قبور پروردگارا یہ نظران کر قبور آج دیم رت نعمل بدل پروردگاری عالمین یک مسجد شریف اس من یک پر بیور آس واریا اس میں بروکن آل چھنس عرش والی آگا سائر نکر مغفرت مولانا امیر الدین السان مینس استاد شمس الحق السان سید علی شاہ گیلانی السان بیتیم بڑی بڑی علماء گزرے محترم شہید شوکت صاحب بیتی واریا کجا نیو ناو نمو کجا یک مسجد منت کجا امیر الدین تیم سن ساتھی تی ربا مغفور مرحوم کر مغفور مرحوم کر سانین مال ماجن سان سانین بنین بائن سان سانین اصلافن سان ولف پنیت رحمت اسمن قبری ہن منزل آسان آخرت ایک منزل آسان محترم معراج صاحب سعودی عربیہ مز گو ام سند آپریشن ساس روپیہ سوزمت نظران محترم محمد سلطان سجیر بیمار واریا بیمار ساس روپیہ یمو دتمت کوس کن بیمارن کور مے دعا
محترم شبیر صاحب تنویر صاحب نیبر ونکینس پاران بیت ایک دتمت نظران بیت ایک پانچ ہتھ رفیع ہمسائے مسجد مت ایم تی دتمت خداوندی کریمہ یمن کار یہ نظران سارنی قبول پروردگارا یمن دے اخروت دے عمل بدل ربا یمن مشکل مند تے مشکل مند دے آزادی خداوندی کریمہ اس کی منگان غم کا پریشانی کا لاچائی کا بیمارداری کا پروردگارا دین دنیا کا سلامت دین دنیا کا سلامت ربا تی کرنا یا سرج آت تی پرنا یا سرج آت پروردگارا سوئے دعا کر قبول ارشوالے سوئے دعا کر قبول ربا سوئے مطالب کر قبول پروردگاری عالمین سوئے آرزو کر پور سوئے ارمان کر پور ربا یمو تے نظران یس مسجد شریف اس یوت ونکن اس چھ دیوان پروردگارا بیماری نی دیکھ نہ جا ہج ساتھ نی دیکھ نہ جا ایکسیڈنٹ نی دیکھ نہ جا نار لگنے دیکھ نہ جا سور پھرنے نش نہ جا ربا سکون زندگی دے آرام زندگی دے یوں آخرت آباد پروردگار آخرت ایک منزل آسان آخرت ایک منزل آسان ربا یہ تے جوان چ چار بارگاہ کامیا زیاد پروردگار یہ بنا ایمان صدقہ جاریہ ربا یہ بنا ایمان صدقہ جاریہ یہ بنا ایمان صدقہ جاریہ دیکھ پروردگار واریا نوجوان واریا محنت مشقت کرے پرارن چینس روزگار چینی کامیابی ربا ایمان کا رزق کامیابی پروردگار ہمن کا رزق کامیابی پنی ملک پنی سٹیٹ نیبر کے واریا بچ خدایا تمن دی کامیابی پروردگار تمن دی کامیابی پروردگار تمن دی کامیابی رب یہ نیت پرارا یمن دی کامیابی پروردگار ماہ رمضان چوں زیادہ دعا قبول کرن اے خدای لا الہ مرضن شفا لا علاج مرضن شفا لا علاج مرضن شفا لا علاج مرضن شفا رب یم گناہ یا تمن کر مغفرت یمن یا تمن مغفرت ربا گناہ کبیرن کر مغفرت گناہ صغیرن کر مغفرت پروردگار کوری مال سوز رت کری خداوندی کریمہ واریا کوری مل پراران چاہیں بارگاہ ایمان کی میل اجابت خداوندی کریمہ ایمان سوز کوری رت کری دا ایمان سوز کوری رت کری دا ربا ایمان دعا آت بارس ونم دعا کر ربا تیمن تی سو ایمان سوز تیمن تھا سلامت پروردگار ایمان اولاد نرین آسنک آئر جو تیمن سوز یمن سوز تمن تھا سلامت واریا کران شکایت بچ حض نافرمانی کران وغیرہ خداوندی کریمہ اہند اولاد بنا اہند چشمن ہن ٹھنڈک اہند اولاد بنا اہند چشمن ہن ٹھنڈک سن اولاد بنا سان چشمن ہن ٹھنڈک ربا تم کر صالح کردار بناو صالح کردار بناو ربا اس روز پان رہ اس ہاں رسول نازنین رہ صحابہ کبار اولیاء کرام رہ بزرگان دین مول ماج رہ پنن استاد رہ پروردگاری عالمینا یہ اس مارو اشتکر دی مغفرت کلمہ شہادت کر دی نصیب وما علینا الا البلاغ المبین